سامین آداب ہفتہ وار پروگرام ریڈیو آرکائز چس بہ تہس خدمت مز حاضر تہذ میزبان یاسمین تو یہ امید ہے تھی سری سامعین اسو اللہ تعالیٰ سند فضل و کرم ست صحت مند خوش و خرم تو خیر و عافیت سان سامعین آج پنہ نشریتی خزانہ مز تہ بوزن باپت سانی وادی ہند مشہور و معروف شاعر تو ادیب مرحوم غلام نبی ناظر صبس ست ریکارڈ کورمت انٹرویو براڈ کاسٹ باپت سورمت ان ست یت پروگرامس مز کت کران معراج الدین احمد سامعین یہ پروگرام 15 دسمبر 2006 مز سانس اسٹوڈیوس مز ریکارڈ گومت تہ پاو چیتس یہ پروگرام سانہ سروس پہ یم بروہ تہ نشر سپد ولیو بوزو یہ کت بات مرحوم غلام نبی ناظر صبس ست سامعین آداب ازکس پروگرامس مز وادی ہن ناماور تو قداور شخصیت یم زن شعر یہد ناؤ غلام نبی ناظر صب دعوت دس پنس اسٹوڈیوس مز تہد انداز صحیح ناظر کلگم صب تن زن امہ ناؤ تیت ناظر صب السلام علیکم شاعری ہند دنیا واریہ تہ لوکھمت ونکس تو ونکس یم سات تھی پت کن نظر دان پان کیا تھی محسوس کران تہ کوتاہ سر کورمت کوتاہ رود کرنے جناب بہ ون کہ مے ادب اخ وسیع دنیا ٹھنڈمت ٹھنڈت کی لوبمت تم پیش کورمت مختلف رنگن من شاعری تحقیق تنقید مختلف صنف بی عروج مسا مے شاعری ہن سومبری یت من مے غزل زیادہ پسند تم شی سات کتاب چم گی کتاب دیوان ناظر یت من الف پہ یس تام سارے حرفن پہ تک کی غزل زور اٹھ دہ یت زن ناظم صبن مرحوم ناظم صبن لوکھمت کہ یہ آئی مے قاصر مز گوڑچ مکمل دیوان نظر تل تمو لوکھمت تر تک مے گی لوکھمت الف پہ صاف یس تام بن یہ کر گرو کتھ یوز کچھ الف پہ صاف یس تام ون یہ کر گرو کتھ یوز کچھ ات مجھے لگ بھگ سو ہاتھ ہاتھ غزل دویم کتاب غزلن دویم کتاب ہت غزل بیاکھ ہی گون تر مجھے نظم تہ غزل تھی تمہ علاوہ ریت تو رود بیاکھ اک کتاب کتاب غزلن یت زن ات ساہتیہ اکیڈمی اچھر چانی کتاب سو غزلن یت ساہتیہ اکیڈمی ایوارڈ آمت تو تمہ علاوہ بیاکھ یت کلچرل اکیڈمی ہند ایوارڈ آمت دون کتابن ہی گون کتاب بیس اکس کتاب شاعری ہن کت کران اچھا اچھا شاعری کیا تہ باسان یہ وزن یہ الہام یہ آورت کیا مے وستاد غالب دپان بنتی نہیں ہے بادو ساگر کہے بغیر کچھ بھی انسانس یتن ذہنس مز واریاہ مگر سنبھالن ضروری وجی ژھری وسن اکھ یوتھ وجی تا ترے دمو یل وجی آب کھس یپ چھکن یپ چھکن یپ چھکن ات ناجان کرنی سہ پکہ تبھی تک واحد وات ات پی تا ترے ہر چند ہو مشاہد حق کی گفتگو بنتی نہیں ہے بادو ساگر کہے بغیر اچھم چیز رڑان تھے پہ وجی ست تن چیزن سوچت سمجھت یہ تم ترتیب ترے دن آج پیش کر لوگ وتش شار دنیا بھس جناب یوتھ مے خیال بہت لکٹ پونچمی پاران تو بہت کتان بن غزل شار بنا پہ مے سی شر تم دن سمبرا ویسس حصہ گسان اتر بہن آج کیا ووت عموماً اس بہت لڑکہ آئے حسین لڑکا وڑکا وغیرہ بہت امت تم سی متعلق لیکن یا کن سات علمس تو کتابی متعلق لیکن ات بنیاد مینس ذہنس مز کت پہ گئی وتش پود بہت لکٹ مے مالس لگ بھگ گوڑ اک بچی پہ بیا گوڈنک لڑکہ بہ سہ گسان نبر کشیر نبر اس گسان مزور یا چرائے کرنے کیا تھا کرنے کام کرنے مین موج آسان کنی سی تم پہ سو خوب کن تھان سوس ہندر کتن ہندر کتن کتن اس تھان خوب کن سوت پہ ونوان ونوان تس بیس تمس ہم اچھو کن اش پھر وسان یعنی تم سن پنس ساتھی سن جدائی محسوس گسان تر مز مے میون مزہ نوان امی لطافت نیون تو مے تھاپ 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 دت بی ونوان ونوان تو ہندر کتن یہ گنگرائے اس مے ذہنس مز واریہ یہ امی گنگرائے چھس بہ اثر چھ مے تو تمت احساس دتمت یہ گنگرائے چھ میٹھ یہ لکچارس مزی ماجہ ہند اس سی ماجہ دہن سی تو تم باسان یہ کھنڈ نابر
تم ٲسۍ گونجن ذہنس منٛز یِم چیٖز روٗدۍ یِمے چیٖز روٗدۍ پکوٕنۍ یِمو مےٚ پتہٕ شٲعری کُن ذہن دیُت پتہٕ اوسُس بہٕ کران پیش شٲعری شُرۍ لڑکن بچن منٛز ژھُن ترٲوِتھ منٛز کیاہ مگر زیٖر ٲسٕم دۄہے پتہٕ اوسُس بہٕ ریڈیو بوزان فلٲنۍ سُنٛد موجوٗر سُنٛد گیوُن فلٲنۍ سُنٛد گیوُن وغیر بوزان بہٕ تہِ لیکھٕے اکھ وقت اوس بہٕ تہِ گرا تہٕ گۄڈٕنِچ چھِ مےٚ لیچھمٕژ اکھ کِتاب سۄ چھےٚ بُجاوٕنۍ کیٚنٛہہ گاشہِ تارُک یتھ زن نٲظِم صٲبن لیوٗکھمُت چھُ یہِ ہسا چھُ ریشمی ہُنٛد شور تہٕ کونٛسر ناگُک تھزر چھُ اتھ منٛز تمہِ چھِ تِہنٛدۍ لفظ چھِ تمہِ پتہٕ اوسُس بہٕ چھُ بیاکھ صُبحٕچ وٲرۍ لۄکٕٹ کِتاب پتہٕ کٔر مےٚ گۄڈٕنِچ مُکمل کِتاب دیوانی ناظر یُس زن نٲظِم صٲب میون گرٕ آو تہٕ مےٚ اوس تتھ توٚتانۍ تھوٚمُت ناو پوشہِ پھُلے کیاہ تھامتھ وغیرہ تٔمۍ دوٚپ نہ یہِ چھِ ایلفی ریٖس صاف یتھ کر تہٕ دیوانی ناظر سانہِ بیوٗٹھ میانہِ گرِ پنُن پان لُکن تام واتناونس منٛز تہٕ ییٚمہِ ساتہٕ اتھ ادبہٕ کِس دُنیاہس منٛز انسان یِوان چھُ کٕمن مرحلن منٛز پیوٚو تۄہہِ گُزرُن؟ مےٚ پیوٚو واریاہن مگر اکھ چیٖز اوس مےٚ دۄہے عادت بہٕ اوسُس دپان چیٖزٕے گوٚژھ بہٕ رُت بناوُن تتھ ونہِ ہن پانے پتہٕ رُت چھکہِ تِکیازِ میانیو پرانیو چھُ ووٚنمُت مُشک آنس یہِ خود بھی بوید نہ کیاہ تار بھی بوید یہِ چھُ مےٚ نٲظِم صٲبن تہِ تعلیٖم دِژمٕژ مےٚ کَریو اکہِ دۄہ یہِ خٲہِش کہِ بہٕ یِمہٕ ہا شہرٕے تٔمۍ دوٚپ نہ ژٕ چھُکھ گامُک شُد شُد زبان شُد ماحول شُد ذہن بہتر ژٕ کر تٔتھی تٔمۍ چھُ تتھ لیوٗکھمُت میانہِ کِتابہِ کہِ شوق سیزر پزر اگر بوزو سُہ نٲظِم شٲعری منٛز بہرا یِم چیٖز چھِ تِم یِمو بہٕ مُطمعین کوٚرُس متہٕ ؤنۍ تٔمۍ کانٛہہ یہِ شاہ کِنہٕ نہٕ یِہِنٛدۍ دۄہ نہ چھُ مےٚ دپ تۄہہِ تہِ آسیو باقین تہِ پرٛژھو تۄہہِ بہٕ چھُس نہٕ آز ریڈیو ووت مےٚ کیٚنٛہہ دۄہ دۄیہِ ترٛےٚ چھُس بہٕ آمُت دۄیہِ ترٛےٚ وُہٕرۍ مگر مےٚ چھِ مُختٔلِف رنٛگ کِتابن فرض کران گۄڈنٮ۪تھٕے چھِ مےٚ شٲعری ہِنٛز پانٛژھ شےٚ کِتاب تَمہِ پتہٕ چھُ مےٚ عروٗزس مُتعلِق یتھ نہٕ وُنہِ قلمٕے تُلمُت کتھ لیوٗکھ ٹینٛگ صٲبن کہِ یہِ چھُ گۄڈنیُک کٲشُر شٲعری ییٚمۍ کٲشِر پٲٹھۍ یہِ عروٗز پیش کیاہ چھُ تُہنٛزِ نظرِ منٛز کیاہ چھُ کٲشُر عروٗز کیاہ چھُ تُہۍ یژھان کُس پیمانہٕ چھُ اَسہِ عروٗز چھُ اَسہِ نِش چھُ باضٲبط پیمانہٕ بغٲر اندن کیٚنٛہہ وۄنۍ چھِ دَپان کٲشرِس ہسا چھِ پَنٕنۍ اَفزان مگر تِم چھُنہٕ پیش کانٛہہ کَران وَنان چھِ سٲری مےٚ چھُ کوٚرمُت مےٚ ووٚن تَمہِ دۄہ رحیٖم صٲب اوس ہیڈ آف جوان کشمیٖری تٔمۍ دوٚپ یَتھ عروٗزَس مُتعلِق یِتھ پٲٹھۍ زَن آز تانۍ وَننہٕ آمُت چھُ حقانی سٕنٛزے وغٲر پٲٹھۍ پرٛانہِ عربی ہیڈاف جی ژٕ کر تِتھٕے پٲٹھۍ اگر تَتھ ترجُم پیٚیہِ کَرُن تی کر تاکہِ أسۍ گژھو سینزِٹِو اَمہِ احساس اَمہِ وَدنہِ نِش أسۍ چھِ کَران اَہن سا ٹھیٖک آسُن میون چھُ ٹھیٖک گُٹہٕ گوج کَران یِکوَٹے مِلناوو مگر یہِ کوٚر مےٚ تَمے خر پَتہٕ چوٗنٛکہِ تِم روٗد تِہنٛدِ سرپرست روٗز یا نہ روٗز مگر بہٕ روٗزُس سَتن ؤرۍین سُہ لیکھن تہِ عروٗز تَمہِ پَتہٕ چھپیو شیٖراز کٮ۪ن واریاہن قٕسطن منٛز سُہ پَتہٕ دِژ تَتھ ترتیٖب سینٹرل انسٹیوٗٹ آف اِنڈین لینگویج والیو ووٚن کہِ اَتھ دِژا ترتیٖب تہٕ یہِ دِژا اَسہِ مگر تِمو دیُت زٕ ہَتھ ژَتجی سیٚپٹمبر کِتاب شاندار پریس روٗد ہُہ مگر قۭمَتھ تھوٚو اَسہِ سٮ۪ٹھاہ کَم تِکیازِ نٮ۪صف لاگت دِژ لگ بگ تِموٕے پَتہٕ تھوٚو اَسہِ اکھ ہَتھ دۄیہِ تٕرٛہ رۄپیہِ ڈاے ہَتھ قۭمَتھ چھُ عروٗزَس منٛز کٔرۍتو یُس زَن کٲشرِ شٲعری منٛز ییٚمہِ ساتہٕ أسۍ اردوٗک شٲعری چھِ نِوان پٮ۪ٹھ چھِ وٕچھان وَتَد سَبَب بِلکُل یِمے چیٖز مےٚ چھُ رسول میٖر کوٚرمُت زیادٕ کھۄتہٕ زیادٕ چھُ رسول میٖر پیش کُن بَزت فارسی وَزنَس پٮ۪ٹھ اُترن سُہ فاے راتُن فایل وَزنٕکۍ یِم مُختٔلِف روٗپ تہٕ رنٛگ چھِ کُنوُہ بَہر چھِ تِمن سانہِ میچہِ تِمو منٛز کٔر مےٚ کٲم مےٚ وُچھ کٲشِر سٲری شٲعری پٔرِتھ باقین تُرٛواہ وَزن ٲسۍ تِم بَجایہِ کُنوُہ یِم زَن اَسہِ کٲشِر منٛز وَرتٲومٕتۍ چھِ یا وَرتاوٕنۍ مُمکِن چھُ تِم سٲری چیٖز أنۍ مےٚ تَتھ منٛز شٲعرن ہٕنٛز شعرن ہٕنٛز مِثال دِژ مےٚ ییٚتٮ۪تھ وۄنۍ شعر تَمہِ حِساب بَنیو نہٕ تَتٮ۪تھ بَنوو مےٚ پانے شعر تاکہِ سُہ وَزن برابر کرنہٕ خٲطرٕ أسۍ ییٚمہِ ساتہٕ رحیٖم صٲبُن وَنُن چھُ گنٛزران تَتہِ چھُ وَنان تِم چھِ وَنان کہِ نہ سا یِم زَن صوٗفی شٲعر چھِ تَتہِ ہسا چھُ سِٹرس دَباو چھُ أسۍ اگر شیخ العالم سٕنٛدِ پٮ۪ٹھ حضر گرس تامتھ نِمو اتھ منٛز ہسا چھُ شعرن منٛز دَباو یُس زَن اَمیُک وَزن برابر کَرُن مگر تہٕ ییٚمہِ ساتہٕ نٲظِر صٲب چھُ پَنُن عروٗز کران پیش کٲشرِ شٲعری ہُنٛد تہٕ اَسہِ کیاہ چھُ باسان کیاہ ہیوٗ گوٚژھ عام پُے گوٚژھ پَتہ لَگُن نوجوان پُے گوٚژھ دۄنوے چیٖز گژھنَکھ پَتہ لَگُن پَتہ لَگٕنۍ کیاہ چھِ تِمن چھُ کٲشُر بٔنِتھ پیش کَرُن تِم ہیٚکن شیخ العالم سُنٛد تہِ پیش کٔرِتھ تِم ہیٚکن نوٚو فارسیُک پٔرِتھ انگریٖز پٔرِتھ مگر نٔو وَزن تہِ پیش کٔرِتھ تِکیازِ کٲشرِس منٛز چھُ سُہ کیپیسٹی مےٚ چھُ ہٲوِتھ دیُتمُت تَتہِ چھُ لیٖکھِتھ پرٛٮ۪تھ کُنہِ نموٗنہٕ ہومُت بیٚیہِ پرانہِ شٲعری منٛز تہِ چھُ اَسہِ پرانہِ شٲعری منٛز تہِ چھِ تِم پرٲنۍ یِم فارسی اَفزان چھِ رسول میٖرن مہجوٗرن محمد غمیٖن استعمال کٔرمٕتۍ بیٚیہِ چھِ تِمن ترٛٲمٕتۍ واریاہ کٲشِر شٲعری چھا فارسیُک اوسمُت اَثر یوٗتاہ کہِ کٲشِر شٲعری چھےٚ تِکیازِ کٲشرٮ۪و چھُ زاننہٕ پتہٕ شٲعری زاننہٕ پتہٕ لل دیدِ تہٕ شیخ العالمس پتہٕ فارسیُک شُرۍ غلبہٕ اوسمُت فارسی ییٚلہِ فارسی سانہِ کٲشِر زبٲنۍ منٛز چھِ واریاہ فیٖصد فارسی لفظٕے یوت زیادٕ
بلکہ چھ زیادہ تم آئی اگرچہ بنیادن سنسکرت ہندی تگر مگر اخ اصولی طور سے اتم فارسی لفظ زیادہ سہ ورتمت مجھے فارسی پورمت مولانا رومی یہ فارسی بڑے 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 شاعر تم تھی پڑمت تو ام کن فارسی زبان مز اثر شاعری مز اثر ناظر صاحب تصن روز کلام جاری تھی ون ماجور صاحب ذکر کر ماجور صاحب تہوی واریا پورمت ماجور صاحب بہت اخ بوزہ یتنس تہند خطر توزہ کہ سامعین توزن سامعین ونکس تھی یہ پروگرام سری نگر کے ایف ایم اسٹیشن پہ بوزان تو سن مہمان غلام نبی ناظر صاحب یم زن سٹھا قداور بہل پائی شاعر سان وت ناظر صاحب اس کت کر عروج پنہ شاعری ہند کھانا شعر ون تو یت مز تھی عروج ہوں سمجھ مطلب اس گھس پتہ یہ لگن عروج کت اخ شعرا ون تو پتہ کرہ عروجس پہ چھ کم سن سین کچھ کورمت قرآن مفائلن مفائلن فولن کنوس تھر سب تلو ام اتحان مفائلن مفائلن فولن اتھے پہ تو اس تہ پائی ما اس مفائلن مفائلن فائلن یا زن اخ پیمانہ لگو ام خاطر تحقیقی کت باسو یہ آرجن کیا سورس کیا نظیر صبن کر سمبرن بتھ آرجن کیا آگر کت بنیادی عربی عربیس مزمت یہ وزن کرمت تب مختلف واریاہ کتاب تیار گمت تم سارے کرمت مطالعہ وزنس متعلق تم مطالعہ کرنے پتہ تتہ بنیادی کنوہ وزن اس بلکہ وی ثوہن تک واتمت مگر مے کر تم کنوہے وزن کنوہے عروج تم وزن کر مے پیش ات کلید لدلی رچمت ام عربی اردو شاعر کلید کلید عروج رچمت اک کتاب بٹس تم چم ساری کتاب پائی مز تم تم تک عروجن پہ مکمل بحث کورمت اردو اس پتہ کور مے سوئی کاشس مز مے وچ کتن اگر رسول میرس مجورس رسول میرس زیادہ پہن بلکہ سہ لوکمت ٹینگ صاحبن کہ ام مختلف جری ژنمت تم شعر یم زن برابر وتن تو عروج عروجس بنیادی طور بنیاد وس سٹھا رسول میرنی پہ تو پان تھی غزل غزل لیکن زیادہ یم سات اسشرس ادبس مز وچان باسان محمد غمین پہ گو غزل آغاز یا رسول میرن ہنا زیادہ پہن ورن وتھان غزلس تو تھی کت سی تمہ برو سعد اللہ شاہ آبادی اسمت تم تک غزل لچمت بیاکھ تک غصہ آبادی تک متعلق نجی منورن کتاب تحقیق کتاب کرمت یعنی تمہ بروٹ تک غزلک اثر اوسمت یہ غزل ہند اثر اوسمت وہ گو یہ ممکن کہ لکچار یل وس انسانس ممکن کوت یہ کمزوری آ مگر وہیں چلت چھکت وزن باضابطہ غزل کرنس تھی وچان رفیق راز صاحب غزل یا کہیں غزل تم تم وزن پہ سارے وتن میرے رفیق راز صاحب تمہ کتاب تک مے کرمت واریا بہار سین پریت کن غزل پہ پہ بہار الگ الگ چس غزل کت بہار کر استعمال کتن سر کر تہ دتو کس شاعری اخ عروج پنہ آئہ پن انمان تو زن یت ادب کس دنیا مز تھد پائہ یم زن دانشور تمو کت حدس تام کور یہ قبول یونیورسٹی مزر پرنان دون عملی تنقید تو مشرقی شہریات مز یہ شاعری تو بلاغت دون پیپرن کرن احاطہ تمو ساروی وستاد دب اس ات متعلق کھانا مواد مکمل وی کور اس حالانکہ تمو بیت کی کتاب تھائم اردو کی رحی صاحب آہنگ تغیر تو مگر اصولی طور دب تمو سون سوری مسلہ گو حل امیشر شاعری بلاغت کتاب ستھ کن پرن لڑکو تی مل تھو کتاب گھر تو تم گو بڑ سہولت تو بیاکھ مزہ تکیاز چلت کھلت اسک تس مز ہاوت عروج کیا گو تو استعمال کت پہ کر ورتو کت پہ کشر مز کت پہ ورتمت وی کت پہ ورتو ناظر صاحب یل پن جوانی یاد کر پرون یم سات پران اس پن سکولک دہ اس کیا ونو تم دہن متعلق کیا ونو پٹھن اسو پران کیا اسو کراوان بوسس بوسس میشو جناب ظاہری طور میٹرکس تعین کورمت سکول پہ پورمت کت پورمت بہس گام روزان تہ پتہ آسن کہ بہس شیمہ پتہ ست میل یا دہ کلو میٹر بہ کلو میٹر دور گھن روزان اٹھم دہ نیم پڑھنے خاطر کلگوم تم پتہ واپس گھر اخ دہ ونو بگر مے باب صاحب خدا ون کریم کرنس مغفرت قبر کرنس پورنور شین پیو چھٹی گھن اٹھمہ پہ مگر تمہ برو تروہ دہ کن سدہ دہ پیو شین مے دوپ تمس باب صاحب پندہ لڑکہ کہیں گھس نا بہت گھس دس گھس آز مہ گھس
پگاہ نیرِ پد تیٚلہِ اوس نیران اکھ اکھ قدم یعنی شیٖن اوس کٲفی آسان گاز اکھ قدم وۄنۍ پکن کینٛہہ کینٛہہ پد ییٚلہِ نیرِ ژٕ نیرِ تہٕ مےٚ دیُت تٔمۍ پنُن وۄنۍ کیاہ چھُ مےٚ پگاہ کھورن کیاہ چھُ مےٚ اوس چپٕنۍ وپٕنۍ کیاہ تام ووتم دوٚپُن مےٚ اوٚن کھور بننہِ تٔمِس اوس کد ژھوٚٹ پہن مےٚ نیوٗ سُے مگر تٔمۍ وول مےٚ رتھ رتھ پٔتۍ کِنۍ أکِس تیٚکہِ میٖل گٔژھِتھ چھُس بہٕ پکان مےٚ ہیوٚت کڑُن یہِ بہٕ پکہٕ وۄنۍ ہُتھے پٲٹھۍ پٔتۍ کِنۍ اوسُم اکھ بُزرگ تٔمۍ دوٚپ گوٚبرٕ اگر یہِ کڑِ ہن یہِ زینی یہِ مہ کڑُن یہِ زینی کۭژاہ کتھ ٲس یہِ اہم مےٚ کوٚر تی مگر بہٕ پوٚکُس ژور میٖل وۄنۍ اوس نہٕ أزیُک ماسٹر تتہِ کینٛہہ یُس مےٚ للہِ مت لایہِ کرِ ہے بہٕ بیوٗٹھُس ڈیسکس پٮ۪ٹھ ژورن بجن تانۍ کٔر مےٚ پنٕنۍ کٲم برابر ژورِ بجہِ رٹھ بیٚیہِ واپس یِمن ستن میٖلن دہن کلوٗ میٖٹرن واپس گرٕ مےٚ ووٚن مٲلِس بہٕ گژھٕ نہٕ بہٕ چھُس وۄنۍ چُچھ دوٚپُن بابا بتہٕ مےٚ چھُ صُبحس کٔژ تانۍ مت ہوٚت کالچن ییٚلہِ کھٮ۪کھ تِم آسن ہٹ بلے مےٚ سوٗزانۍ پتہٕ ژٕ کیاہ کرکھ راتس وون تٔمۍ پُل ہوٚر پانے رزٕ وٕچھن راتس صُبحس دِتُن مےٚ پُل ہوٚر پانس کوٚر وُنِدُر تہٕ صُبحس گنجن مےٚ دجہِ کھورن دوٚپُن گژھ وۄنۍ نیر مگر بِہُن چھُنہٕ کینٛہہ بہٕ درٛاس صُبحٲے دجہِ پتہٕ اوسُس بہٕ تِمے تٔتھۍ صوٗرتس منٛز کُنِدُر باقٕے لڑکہٕ پٔکۍ نہٕ مےٚ سۭتۍ کینٛہہ پتہٕ برابر مگر بہٕ پوٚکُس پتہٕ چھُ تتہِ اوس ہیڈ ماسٹر تارا چند کاجرو تارا چند سوامی تٔمۍ چھُس اکھ سپیشل سرٹِفکیٹ لیچھمُت یہِ کوتاہ ریگیوٗلر چھُ تتہِ پٮ۪ٹھ یہِ چھُ ہمیشہٕ برابر ووتمُت بیٚیہِ روٗد چھُنہٕ فیٖس تہٕ بہرحال یِم چھِ تِم زمانہٕ تعلیٖم کوٚت تام کٔرٕو تۄہہِ تعلیٖم چھِ جِناب تَتہِ چھُ مےٚ پوٚرمُت میٹرِکس پتہٕ کوٚر مےٚ ایم اے کشمیٖری ادیٖب فاضل ادیٖب کامل فاضل پتہٕ ایم اے کشمیٖری تہِ تہٕ بیٚیہِ باقٕے تہِ واریاہ مُختٔلِف اِمتِحان دِتمٕتۍ ہِندی تہِ ژور اِمتِحان دِتمٕتۍ کٲشرِس سۭتۍ یوٗتاہ لوے کھوے تہٕ پتہٕ ہِندی زبان اتھ منٛز تہِ مُطالعہٕ کرُن یہِ کیاہ اتھ کیاہ اوس بہٕ اوسُس یژھان واریاہ علم کران حٲصِل تی کرایہِ پیش کٲشرِس منٛز تہِ زن گوٚو مےٚ اوس رِٹایر گژھنس صرف زٕ ؤری بہٕ گوس رحیٖد صٲبس وننہِ بہٕ کرٕ ہا پی ایچ ڈی مگر ایم فِل گٔژھِم دِنۍ مُجرا تہِ واریاہ کِتاب آسان لیچھمٕژ تَمہِ دۄہ کٔر مگر تہِ اَندیو نہٕ کینٛہہ تمام یونیورسٹی نیبرٕ لیوٗکھُم مےٚ دِیو سا تِمو دوٚپ پتہٕ گوٚو یَلہٕ پتہٕ کوٚر مےٚ پتہٕ اوس پی ایچ ڈی یژھان کرُن بہرحال پتہٕ ٲسۍ زٕ ؤری سٔروِس تہٕ تِمو دیُت نہٕ ایم فِل نتہٕ اوس نہٕ ایم فِل مےٚ خبر پنٛداہ کِتاب لیچھمٕژ تہٕ تَمہِ ساتہٕ ٲسۍ نہٕ تِتھۍ اِنتظامات تیُتھُے مےٚ ہیوٚک تیُتھُے وٲتِتھ بہٕ اوسُس میون تیوٗت اثر اوسُس نفوٗز تہِ اوس نہٕ تیوٗت کہِ بہٕ کرٕ ہا نہٕ کانٛہہ ڈایریکٹ وایس چانسلر وغیرہ موٗ ژٕ کر سا مےٚ یِتھ پٲٹھۍ تہٕ بہرحال مےٚ کٔر یہِ کوٗشِش تۄہہِ چھا گۄڈنیُک شعر ژیٚپس یُس تۄہہِ گۄڈنیٚتھٕے لیوٗکھو یا گۄڈنِچ سۄ کِتاب یۄس بازرس نہ مےٚ چھُ بازر درٛامُت گۄڈنیٚتھٕے نٲیِم صٲبنٕے مہربٲنی سۭتۍ گاشہِ تارُک مگر مےٚ چھُنہٕ تَمیُک شعر بیٹ ویٖک آف کانٛہہ یاد تِکیازِ یہِ چھُ اچانک سپدیو تۄہہِ سۭتۍ مُلاقات وٕنکیٚنس بہرحال تمہِ پتہٕ وننہٕ چھُ یہِ یِوان سانہِ سٲرسٕے وادی منٛز ترنم چھُ برونٛہہ پکان نظیٖر صٲب چھُ پتہٕ ترنم خٲطرٕ چھُو تُہۍ سٮ۪ٹھاہ مشہوٗر تہٕ ییٚمہِ تہِ ساتہٕ کُنہِ تہِ مجلِس منٛز چھِ گژھان مجلِس ہِنٛز زیبٲیی چھِ ہُران تَتہِ چھُ پٔزۍ پٲٹھۍ وٕچار اکھ دِل چھُ وولسنس یِوان ییٚمہِ ساتہٕ نٲظر صٲب چھُ کانٛہہ تہِ کلام آسان پران بیٚیہِ سُہ ییٚلہِ نٲظر صٲب پَرِ ترنمس منٛز تہٕ نٲظر صٲب ہیٚکیٛاہ وٕنکیٚنس اَسہِ یَتھ سٹوڈیوس منٛز ترنمس منٛز کانٛہہ تہِ غزل ضروٗر جِناب مےٚ چھُ یہِ حظ یہِ ناتہٕ کیٚنٛہہ شعری پیش یہِ چھُ خاص نٔوِس پَنٕنِس اَنداز منٛز بِسمہِ اللہ چھُ یَتھ ناو دستُلُم سۄنہٕ صٲب کارَس بِسمہِ اللہ دستُلُم سۄنہٕ صٲب کارَس بِسمہِ اللہ سات برٛنجی کالِم شُمارَس بِسمہِ اللہ رالہِ دم یِنہٕ اعتبارَس بِسمہِ اللہ درٛاو تر گُل انتظارَس بِسمہِ اللہ یہِ چھُ معراجس متعلق نب چھُ أچھ پھِر پھِر وٕچھان بُتلہِ کُن نب چھُ أچھ پھِر پھِر وٕچھان بُتلہِ کُن زن چھُ وٕنہِ پیارا اِشارَس بِسمہِ اللہ زن چھُ وٕنہِ پیارا اِشارَس بِسمہِ اللہ تانہِ دِتن آدمس اِبلیٖس وۄنۍ تانہِ دِتن آدمس اِبلیٖس وۄنۍ ڈیٚکہٕ پھۄلام پروردِگارَس بِسمہِ اللہ ڈیٚکہٕ پھۄلام پروردِگارَس بِسمہِ اللہ پان وۄتھراو کٔہنٛدِ وَتہِ راو زوٗن ہیٚتھ پان وۄتھراو کٔہنٛدِ وَتہِ راو زوٗن ہیٚتھ تارکن اَنہِ کُس شُمارَس بِسمہِ اللہ یہِ چھِ تہنٛزٕے وَتھ لوگ منشس قۄدرَتن بیٚیہِ بَبتہٕ موج
تۄہہِ تہِ شِرٕ ووٚٹ ٹاٹھنہِ عرض بِسمِلام فرشہِ پٮ۪ٹھٕ اکھ وۄٹھ چھِ ییٚمۍ سٕنٛز عرش تام فرشہِ پٮ۪ٹھٕ اکھ وۄٹھ چھِ ییٚمۍ سٕنٛز عرش تام مرحبا تس شاہ سوارس بِسمِلام مرحبا تس شاہ سوارس بِسمِلام گرٛین ژٕ کر آشن تہٕ پوشن مال کر کُل جِگر نظر بہارس بِسمِلام آخر بٲے ونو بہٕ ناتیاز بٲے اصل تصویر قرآنُک محمد اصل تصویر قرآنُک محمد پیو تعبیر قرآنُک محمد پیو تعبیر قرآنُک محمد تھٲیِو دِل کِس دِلس رتہٕ سۭتۍ لیٖکھِتھ دِل کِس دِلس رتہٕ سۭتۍ لیٖکھِتھ صحیح تفسیٖر قرآنُک محمد محمد سٮ۪ٹھاہ رُت. بیٚیہِ چھُ مےٚ ترجم کوٚرمُت غٲلبس غٲلب سٕنٛدِس دیوانس کمپٔنی زٕ ہتھ دۄیہِ ترٕٛہن غزلن ترجم دیوانہِ غالب سۄ چھِ چھپٲمٕژ غالب اِنسٹیوٗٹ دہلین کوٚرُو کٲشُر دیوانہِ غالب ییٚمہِ حساب سۭتۍ رِلیٖز گوٚو آفزا احمد آیہِ بیگم صدر سُنٛد بیٚیہِ آیہِ غالب اِنسٹیوٗٹ سورُے تہٕ تِمو کٔر ییٚتہِ رِلیٖز سۄ کِتاب تہٕ یہِ ہسا یہِ تَتھ چھُ یَپٲرۍ چھُ تَتھ اُردو ییٚمہِ ساتہٕ تُہۍ دیوانی غالب ترجم کران روٗدِو تہٕ ذہنَس منٛز کیاہ روٗد تۄہہِ غالب چھِ أکِس غالب چھُ مےٚ برونٛٹھ پٮ۪ٹھ غالبٕے پوٚرمُت زیادٕ سُہ چھُم یژھنومُت سُہ چھُم سَمجمُت بیٚیہِ وژھنومُت أنٛدرٕ تَوے کَریو توٚتانۍ دۄن ترٛٮ۪ن ؤرۍ یَن کوٚر غالب سٹوٗڈنٛٹ کوٗشِش کہِ یہِ کَرِ یَتھ گوٚژھ اَسہِ ترجم گژھُن واریاہ کٔرِکھ مجلِس فلٲنۍ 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 دِوان پَتہٕ دوٚپ تِمو مےٚ ژٕ گژھ کُنُے زیُن پَتہٕ کوٚر مےٚ شفیع قُریشی صٲب ٲسۍ سیکٹری غالب اِنسٹیوٗٹَس پَتہٕ کوٚر مےٚ اکھ نُقطہ ووٚنو تَمہِ اکھ زٕ شہر تَمہِ نُقطہ دِل اس کو سنا نہ بنے کیا بنے بات جہاں بات بنائے نہ بنے نقط چاروں غم دلوکس بوزناون چھا بناون نقط چاروں غم دلوکس بوزناون چھا بناون کا کتھا وٹے کھژنہٕ آز تامت باوُن چھا بناون کا کتھا وٹے کھژنہٕ آز تام مت باوُن چھا بنان آخری شعر اس پر زور نہیں ہے یہ وہ آتش غالب کی لگائے نہ لگے اور بجائے نہ بنے زور شکس پٮ۪ٹھ چلا چھُنہٕ یہِ چھُ سُنار غالب زور شکس پٮ۪ٹھ چلا چھُنہٕ یہِ چھُ سُنار غالب دِنہٕ یہِ چھُنہٕ لگنے لٔگِتھ خاموش تھاوُن چھا بنان دِنہٕ یہِ چھُنہٕ لگنے لٔگِتھ خاموش تھاوُن چھا بناوُن اَمہِ علاوٕ چھُ مےٚ شیکسپیر سٕنٛدِس اوتھیلو ہَس کوٚرمُت ترجم ریڈیو پٮ۪ٹھ گوٚو شیٚن سیٖریٖزَن ہُنٛد ڈراما سُہ دۄیہِ لَٹہِ نَشر تہٕ ییٚمہِ ساتہٕ تُہۍ شیکسپیر سُنٛد ذِکِر کران چھُو شیکسپیر سُنٛد کیاہ تھوٚو تۄہہِ تِہُنٛد اَنٛدازٕ شٲعری ہُنٛد تہٕ پَتہٕ اَنگریٖزِس منٛز تِہُنٛد وَنُن تہٕ یُس سُہ کَنوے اوس کران نٲظِر صٲبَن کِتھ پٲٹھۍ کٔر سُہ کَنوے کَرنہٕ بوٗزِو تُہۍ چوٗنٛکہِ مےٚ چھُ رَلیو مِزاز تٔتی تٔمۍ تہِ کوٚرمُت ژٕ یی تٔمِس تہِ دوٚپ نہٕ کٲنٛسہِ ژٕ چھُکھ بوٚڑ مۄہنیوٗ نہ گوٚو سُہ تَمیُک خیال سُہ گوٚو مۄہنیوٗ بٔنِتھ سٲے سُہ بٔنِتھ روٗد سُہ تٔتی ہیوٚچھُن ہیٚچھن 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 گوٚو پَتہٕ ووٚنہِ پانے ژٕ چھُکھ بوٚڑ بٔلکہِ واریاہَس کالَن منٛز آسٮ۪س پانَس تہِ ووٚنمُت وۄنۍ چھُ وَنان وۄنۍ یوٗت بوٚڑ تٔمِس وَنان تیوٗتاہ تٔمِس پَتہٕے گویا اِنسان گژھِ کٲم کَرُن یہِ سوٗنٛچِتھ سَمجِتھ کہِ مےٚ چھُ اِنسٲنیتَس یہِ لُکَن دُنیاہَس بیٚکہِ خٲطرٕ دُنہِکہِ فٲیدٕ خٲطرٕ پیش کَرُن یہِ گوٚژھ رُت گژھُن یہِ تٔمِس صوٗرت آسہِ علم یوٗت آسٮ۪س سونٛچ یوٗت آسہِ تیوٗت گژھِ سُہ اِستعمال کَرُن یہِ رُت بَناونہٕ خٲطرٕ یہِ نہٕ کہِ مےٚ دِیا پَتہٕ فیناو کَتھ مےٚ دِیا پَتہٕ کانٛہہ اَتھ کوتاہ دِیَم کیٛاہ دِیَم
وۄنۍ چھِ تازٕ کِتاب اکھ مۄخصر وَنو سۄ چھِ کٲشِر محاورٕ معنہِ تہٕ جُملہٕ ورتاو یعنی محاورٕ چھُ أکِس کالمَس منٛز معنی چھُس دوٚیمِس کالمَس منٛز ترٛیٚیِمِس چھُس جُملہٕ کِتھ پٲٹھۍ چھُ ورتوومُت جُملہٕ کِتھ پٲٹھۍ یَس ورتاونہٕ یہِ دِژ مےٚ زیٖر عٲلِمو تہٕ مےٚ کوٚر یہِ اَتھ گٔے پانٛژھ سَتھ ؤری وۄنۍ چھُ آز تَیار گٔمٕژ یہِ تہِ سوٗز مےٚ ساڑ ترٛےٚ ہَتھ سَتھ فُٹرا ؤنۍتو تُہۍ یُس زَن تُہۍ وٕنکیٚنَس آسیو تۄہہِ ژیٚتَس اکھ محاورا ؤنۍتو أچھَن کھَسُن اہن حظ أچھَن کھَسُن یعنی تٔمِس چھُ تکبُر گوٚمُت غروٗر گوٚمُت ویتَن بیٛاکھ چھُ اَتھ سۭتۍ أچھَن پٮ۪ٹھ کھَسُن سُہ گوٚو یعنی لُکو وٕچھ کھوٚت درٛاو نوٚن ییٚتہِ یِم چھِ مُختٔلِف زٕ چیٖز أچھَن کھَسُن تہِ چھُ یی أچھَن ہُتھ تہِ چھِ پَنٕنۍ معنی معنی چھِ مُختٔلِف مَگر یَتھ چھُنہٕ ڈِکشنری منٛز یہِ چھُنہٕ معنی کیٚنٛہہ اَتھ چھُ آسان پَنُن معنی یہِ چھُ آسان تَمہِ ڈِکشنری دٔلِتھ ہیوٗ اَتھ چھُ آسان أنٛدرِ معنی پَنٕنۍ لِہذا یِتھٕے پٲٹھۍ نَتہٕ چھُ أچھَن کھَسُن گوٚو أچھَن کُن تیٚلہِ کھَسُن یِتھٕے پٲٹھۍ چھُ أچھَن پٮ۪ٹھ کھَسُن اَتھ چھِ پَنٕنۍ معنی تہٕ بہٕ وَنہٕ نظیٖر صٲب اکھ کَتھ ییٚتنَس عرض اوس مےٚ یہِ کہِ تُہۍ چھُو چوٗنٛکہِ کۄلگامہِ بَسان کۄلگامہِ پٮ۪ٹھ شَہرَس تامَتھ شہرِ سرینَگرَس منٛز چھُ کٲشِر زَبٲنۍ ہُنٛد ہیر پھیر واریاہ سَپدان ییٚمہِ ساتہٕ أسۍ وۄنۍ شُپیَن واتو وَرمُل واتو واریاہ چھُ بیٚیہِ ہَنا گژھان کَتہِ تامَتھ چھُ لفظَن ہیرا پھیری گژھان مطلب وَرتاو چھُ بیوٚن کُنہِ جایہِ چھِ تَگٲرۍ وَنان کُنہِ جایہِ چھِ پرٛگو وَنان کُنہِ جایہِ چھِ گۄڈ وَنان کُنہِ جایہِ چھِ کھۄر وَنان تہٕ تُہۍ کَمہِ اَنُمان پٔکِو یہِ کٲشِر زَبان لۄلہٕ کھۄل کَران تہٕ یہِ سورُے روٗد برقرار اَتھ سِلسِلَس منٛز گۄڈٕنِچ کَتھ یہِ عرض جِنابِ ٹاک زینہٕ یِری مرحوٗم صٲبَن چھِ لیٖچھمٕژ کٲشُر علاقہٕ واد فیرتہِ زَبٲنۍ مُتعلِق تٔمۍ چھُ ہومُت ہُتہِ کیٛاہ چھِ وَنان تٔمۍ واریاہ محنت کٔرمٕژ تٔمۍ تَتھ پٮ۪ٹھ آو تٔمۍ ایٚوارڈ تہِ وۄنۍ ییٚلہِ أسۍ پَتہٕ زَبٲنۍ سۭتۍ زَبٲنۍ ژُکدَر سَمے اَسہِ کٔر کوٗشِش درمیٲنی وَتھ کَڑنَس شہرٕچ زَبان یا کیٚنٛہہ اِستعمال کَرنَس تاکہِ اَتھ گژھِ نہٕ دُوٮ۪ل پالسی گژھِ نہٕ کیٚنٛہہ مُشکِل گژھِ نہٕ کیٚنٛہہ باقٕے روٗد علاقٲیی وُنہِ اوسُس بہٕ گاڑِ کھوٚتُس بہٕ أکِس زَنانہِ کوٚر بَچَس عالم تَلے یَتٕچ وَنان یَتٕچ حالانکہِ مےٚ اوسُس تٔتی سونٛچان أسۍ چھِ وَنان یوٚتَن یا ییٚتٮ۪ن نَتہٕ یَتٕچ وَلے لفظ بَنیو یَتٕچ وَلے یَتٕچ لِہذا کوٚر یہِ چھُ أتی چھِ فرق مگر یِم چیٖز کَرِ نہٕ سانہِ زَبٲنۍ نۄقصان اَسہِ چھُ سینٹرل یا مرکٔزی اکھ لایہِ بَنٲومٕژ زَبٲنۍ ہِنٛز صوٗرت بَنٲومٕژ تہٕ مےٚ چھُ وۄنۍ سۄ چَلہِ تٔتھۍ پٮ۪ٹھ یِم لیکھن وٲلۍ لیکھن پَتہٕ اگر علاقہٕ واد تہِ کانٛہہ لیکھِ یہِ تہِ چھُ انگریٖزَس منٛز تہِ چھِ یِتھ قٕصہٕ بیٚیَن زَبٲنۍ منٛز تہِ اردوٗوَس منٛز تہِ چھِ یِتھ قٕصہٕ لِہذا یہِ چھُنہٕ کانٛہہ ٲب کیٚنٛہہ یہِ تہِ چھُ زَبٲنۍ صِفت زَبان گژھِ وسیع آسٕنۍ اگر سانہِ زَبٲنۍ منٛز نیرِ پٔزۍ پٲٹھۍ أکِس حرفَس مطلب اَتھ آسہِ مُتبٲدِل بیٛاکھ تہِ اردوٗوَس منٛز حیدرآباد یَپٲرۍ تہِ یِوان ساس تِم چھِ گَنڈان یہِ ہسا یہِ مُزکر اَتہِ چھِ گَنڈان مونَس مےٚ اوس شٲعری منٛز ٹوٗٹا ساس وغیرہ تِمو ہے یہِ ہُتہِ چھُ وۄنۍ وٕچھو ڈِکشنری لٲگِتھ تَتہِ چھُ لیٖکھِتھ دۄنوے ہُتہِ چھُ تہٕ یہِ تہِ چھُ یعنی یِم چیٖز چھِ آمٕتۍ یہِ چیٖز چھِ سَپدان زَبٲنۍ ہِنٛز اَمہِ سۭتۍ چھِ زَبٲنۍ وُسُت گژھان نظیٖر صٲبَن کٔر واریاہ کٲم اَتہِ سَپٕز ایٚپرِسیشَن تۄہہِ تیٖژاہ یۄس تۄہہِ وٕنہِ تہِ دِلَس سکوٗن چھِ بخشان واریاہ ایٚواڈ واریاہ اعزاز آیہِ تۄہہِ دِنہٕ تہٕ کٕم چھِ تۄہہِ زیادٕ صحتَس وٕنکیٚن جِناب مےٚ چھِ کٲشِر زَبانٕے دِوان سۄے کَران پانے دَپان ژےٚ ہاو کٔرٕتھ ژٕ کٲم أکِس چھُ لیوٗکھمُت اَتھ کٲشِر محاورٕ مانے اَتھ چھُ لیوٗکھمُت ٹینٛگ صٲبَن آز چھُ نظیٖر صٲب آمُت کٲشِر روزمَر محاورَن ہُنٛد بوٚڑ کۄنٛگہٕ پھوٚت ہیٚتھ لِہذا غٲلبَس کوٚرُم ترجُم تٔمۍ لیوٗکھ تنظیٖم کھوٚت چوٹی نا کَتھ چوٹی کھوٚت بالتھنگِس کھوٚت ماوُنٛٹ ایوریسٹ تٔمۍ کوٚر گۄڈنِکۍ لَٹہِ کھوٚت تٔمۍ ووٚن تٔمِس زَن لوٚگ دَبٕے مَگر وۄنۍ کھَسن دُنیا تَتھ تھٔنگِس مَگر وۄنۍ ناو روزِ أمۍ سُنٛدُے یِتھٕے پٲٹھۍ روزِ نٲزِر ہُنٛد ناو غٲلبہٕ سٕنٛدِس ترجُمَس پٮ۪ٹھ یِہوے روزِ یہِ ہسا یہِ اَمہِ کِس ڈیکَس پٮ۪ٹھ لیٖکھِتھ کٲشرِ مَسنہِ آسہٕ برونٛہہ یِوان پَرنہٕ ییٚمہِ ساتہٕ تُہُنٛد لۄکچار آسہِ ہے گُلیز ٲس پَرنہٕ یِوان اَکنَندَن اوس بوزناونہٕ شُرِس یِوان بَچَس تَمیُک اَکھ اَثر کیٛاہ روٗد نظیٖر صٲب تَمیُک روٗد آز گۄڈٕنیٚتھ بوٗزِو تۄہہِ بہٕ تہِ اوسُس کینٛژَن دوس بُزرگ ٲسۍ مےٚ نِوان اَسہِ آز اَتھ پَتہٕ سانہِ کِتاب تُہۍ ٲسِو پانہٕ کِتاب پَران بَس اَکھ شعر وَنو گُلیز بُلبُل اوتُل شورِ گو گا
گریز بیدار بودم چشم شهل ندیوتم باغ نایزوی باغ کوی گل ندیوتم باغ نایزوی باغ کوی گل اتو باوت کیا زانک می کیا گو گمچم والی جیدام گیر کیس راو سگوفل بول بولاو تول شوگای گوگا گریس بیدار مزرم چشمی شهلا ام ساتا ایس بنا ایس گریس بیدار مزرم چشمی شهلا تا ام ساتا اوس ام ساتا ایس گام اس مزیم اس نیم پارا هاو ام ساتا ایس نفر ترو سار جی اسان یا کنی تو پاتا ایس مانی تی دپا هم مانی بوزن ایسا یا امس یوسی مس نیم نگار اوسی مس نیم اوس پارا ایس ات خدا مند کریم نیچرل چیزی ام سی چھ کنویٹ میسج گسن چھن زیاد زیاد معنی کما معنی طلب یہ دیم شاعرن یہ کرمو چھ تم چھ سوتائی دیم چھ کرمو یہ ایت تیاری من چھ گری چھن مثلا مقبول گار ول تم چھ پتہ ایک پر وان سائن نہیں چھ تم فارسی شاعر تم شاعر تو نہیں اسن مگر تم عموماً چھ تم فکر دے دار نو وا کنی سار مو چھ سیروز وان کی دارمان ول یا گوی اس پر پتہ گوی اس پر پتہ ووت یوت کی تو دپان کنسی صاحب سنز گسی آسن دیکس نظر نظر صاحب اگرس تحیل سوال پرسو تو ہندس دیکس کم مرشد چھت تم آمد باگے یمان تای نظر جناب یہ سید سن خداوند کریم سبی نبی اکرم صلی اللہ علیہ وسلم باگے چھت نو کنسی تنگ آئی گومت سیب چھم ناجم صاحب اسم دیانات ناجم صاحب روزم وستاد تم هم تم هم واریا واترن بیسرودم هنوایی کردن باقی دی بانی استاد سعی نی نشوش می رایی سباشن شاخ سباشن بگر داریم سبرو جاده پا توی کمیس شعر سنت متاثر شو کمیس نکلام سنت چو متاثر سنت پانون جود چو پیت کنش تو پانون یشون سو سودا چنی یکی ایسی زیاد چو با سودا زیاده پیت کن شاید چو تم زیادن نگایس ضرور یہ ایسی کمزوری چو بکی مگر عام طور چو پیت کن پانے یہ ہے کوشش کرن کی یہ سی قدر بول آسن کو رت آسن جان آسن تات من چو واج مازا ونکینس چو رحی صاحب کامل صاحب کاشری صحیح کاشر پیش کرن ناجم صاحب یا جیتو ناجم صاحب جو نفیس شاعری کرن باقی چھ واریا کوجن ہے کو بہ کو نا وے صحیح کرن کی کوشش کاشر زبان اگر نہ یمو تو جو زاشے یمو بہتر مو زاشے تو اس وقت مو زاشے یا شے موس گوجی شاعری کو بڑ نظر شیخ العالم سٹ لال دیر پہ تیل یلن تبن وانا نو لے اس کا تو لکھیو نہ بات بیو اس پہ راگ لکھن سو کے مو تس ون کے مو دون ڈائن ہتن ویجن تھو لوکو ذہن مس یاد پتا اس لکھن تبن اس یہ گام ہے یاد اس تو تو ساری خود بجن بول بچی اگر بوزو شیخ العالم سن نظر تم سچ تو اگر نظر صاحب سی مانا مکنس نظر صاحب رود سٹھا مصروف امس اس ادبی دنیا مز سٹھا پیوان دہ رات پن ات صرف کرن وقت دن ام خاطر تو گھر لو لنگر کت پاٹ پوک ات ما گئی کن جائی کن نائن سفی ما گئی کن شعبہ اندر پوچھو تو نائن سفی کیا آج آتھی بنو مت یہ تو ویل تو تھی کھما اس نے ضروری کہ میں ایسا نان تو کباب ہے دوہے اگر وہ میوت تھی کھو آج تو امیش فکر کی ہوا گوت ہوتہ گوس میں امہ سی گو گھن امہ سی مین کن گھن سہ کریکٹر عنصر کمزور گھن باقی رود میور تیو تمہیں مول سز نصیحت انسان گھر کوشش کر حل حل کھینس بی تم سوز تھی اگر ناظر صاحبس ونکینس ونو پن زندگی یہ تمس میول اللہ تعالیٰ ہن دت یت مس سہ شکر پران چھ تو یہ تمس محنت پی کر کن شعرس من یہ سورے سماپ کر تیت شعرا چھا درٹ گھان پنہ شعری مے تھے تو شعر یاد تھی دان ژھپ پرزن گفتارس ولت چان ژھپ پرزن گفتارس ولت حرف لچھ لچھ پھر حرفس ولت حرف لچھ لچھ چان ژھپ پرزن گفتارس ولت حرف لچھ لچھ پھر حرفس ولت واہ واہ سر بہرحال غلام نبی ناظر صاحب تہ سنس ریڈیس مز تشریف
أسی تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کَران کیٛازِ وٕنۍکٮ۪نَس اوس تۄہہِ واریاہ وقت کَم، مگر تَمہِ پَتَن تہِ آوریر باوجوٗد تہِ آو تُہۍ سٲنِس سٹوڈیوَس منٛز، تۄہہِ دِژوٕ اَسہِ وق، أسۍ چھِ تُہُنٛد سٮ۪ٹھاہ شُکریہ کَران. اَسلامُ علیکُم. شُکریہ. وۄنۍ ٲسِو تُہۍ ہفتہٕ وار پرٛوگرام ریڈیو آرکایِز بوزان، یَتھ منٛز تۄہہِ مرحوٗم غلام نبی نٲظِر صٲبَس سۭتۍ رِکارڈ کوٚرمُت اِنٹَروِو بوٗزُو. أسۍ سۭتۍ ووت أزکہِ پرٛوگرامُک وقت اَن، نَوِ ہفتہٕ سپدو تُہٕنٛدِس خدمتَس منٛز بیٚیہِ حٲضِر اِنشاء اللہ. توٚتام دِیِو سٲنِس سٲرسٕے ٹیٖمَس اِجازت تہٕ بوزان روٗزِو کمرشل براڈ کاسٹنگ سروس آکاشوانی سرینگرٕ پٮ۪ٹھٕ میٖٹھ مٔدٕرۍ تہٕ معیٲری پروگرام. السلام علیکم.